معرفتہٕ مَس۔ مصنف قلندر و روٗمی شِناس محترم فقیٖر شاہ مصطفیٰ علوی کُلگامی۔ سامعیٖن و ناظریٖن، السلام علیکم ورحمۃ اللہ۔ پٔتمِس نشستس منٛز واژے أسۍ یتھ شعرس تامتھ۔ غمو تَے ماتمو نِش گوٚو سُہ آزاد، کرُن یَس توٚگ پنُن وٲران آباد۔ وۄنۍ پرو أسۍ 17ہِم بابُک گۄڈٕنیُکُے حصہٕ، ییٚمیُک عنوان چھُ آیاتِ قرآن تہٕ حدیث مبارک۔ خداین أچھ تہٕ دِل دِتھ غیرِ مِنت، ژٕ پر ولہم قلوب وارٕ سان تتھ۔ ولہم قلوب گوٚو تِمن چھُ دِل۔ أچھو زانُن، کنو بوزُس ژٕ آلو، ژٕ ڈولُکھ نفسنٕے ہوشو تہٕ حالو۔ رۄبن کٔرمٕتۍ عنایت دِل تہٕ أچھ کن، کٔمِس بندس چھِنہٕ اے دِلبرے من۔ مگر آسان چھُ کانٛژھا صاحبے دِل، سٔرِتھ سوٗنٛچِتھ منس یِم کٔژ غٲفِل۔ توے لا یفقہون ووٚن پاک ذاتن، پیوٚمُت دِل ناو چھُے اعلیٰ صفاتن۔ لا یفقہون گوٚو وہ نہیں سمجھتے، تِم چھِنہٕ سمجھِتھ ہٮ۪کان کینٛہہ۔ لہم اعین چھُ در قرآن آمُت، شرط لا یبصرون چھُ سۭتۍ تھوومُت۔ یعنی تِمن چھِ أچھ مگر تِم چھِنہٕ ہٮ۪کان وٕچھِتھ کینٛہہ۔ لہم آذان کتاب اللہ شٲہد، مگر لا یسمعون چھُس عذرِ واحد۔ یعنی تِمن ہسا چھِ کن، اللہ تعالیٰ سٕنٛز کِتاب چھِ اتھ گواہ۔ کِتاب چھِ ونان کہِ لہم آذان، تِمن چھِ کن، لا یسمعون بہا، مگر تِم چھِنہٕ بوٗزِتھ ہٮ۪کان کِہیٖنۍ۔ گژھی ادراک یُد از خود شنٲسی، خدا حٲضِر بہر جا سۭتۍ بٲسی۔ زِ دیٖدہ یس أکِس ژوٚل غفلتُک اوٚن، فثم وجہہ ہر جا وٕچھُن نوٚن۔ ژوٚلُے یس غفلتُک از گوش آزار، لٔبٕے تٔمۍ گوشہٕ وٕے مٔنٛزۍ ہوشِچی تار۔ چھِ فرماوان عام محبوبِ داور صلی اللہ علیہ وسلم، چھِ فرماوان عام محبوبِ داور، رسولِ ذوالمنن مشفق تہٕ غمخوار۔ مےٚ وُچھ یہِ نہٕ کٲنٛسہِ أچھ وُچھمُت چھُ از تام، نہ بوٗزُے کٲنٛسہِ یُس بوزُم مےٚ پٲغام۔ دِلس چھُنہٕ کٲنٛسہِ پیومُت عکس تے ژھاے، زِ آدم زاد تٔتۍ در دِل کٔرٕم جاے۔ ووٚنُکھ ما لا رأت عین بہ اعلان، ولا سمعت اذن، تِہُنٛدُے چھُ فرمان۔ یعنی ما لا رأت عین گوٚو کٲنٛسہِ أچھ چھُنہٕ وُچھمُت، ولا سمعت اذن، نہٕ چھُ کٲنٛسہِ کنن تہِ بوٗزمُت۔ چھُ از اسرارِ غیبی سون دِل پُر، غواصٕے زانہِ از دریا کرُن دُر۔ کران ژھانٛٹل چھُ سوٚدرس آبہٕ پیٚٹھۍ سٲر، ڈوٚنٛگل کھالان دوٗر ژھانٛٹل چھُ تتہِ گٲر۔ ژلان ژھانٛٹل تہِ یوٚدوَے چھُے زِ ساحل، ڈوٚنٛگل ڈوٚنٛگلٕے چھِ تتہِ ژھانٛٹل تہِ کٲہِل۔ مُبارک فال یُس اندر جوٲنی، پیوٚوُے پایس تہٕ ژھورُن سُہ یارِ جٲنی۔ جوٲنی منٛز چھُ اکھ اکھ حِس قداوار، سہل آسان ژھارُن آدنُک یار۔ جوٲنی منٛز چھُ پھۄلوُن عقلہِ ہُنٛد باغ، جوانس عصمت و ہمت چھِ بے داغ۔ جوانس صبر، ہمت، طاقت و تاب، جوٲنی چھِ مُژراوان ساسہٕ بٔدۍ باب۔ جوٲنی منٛز ییٚمِس پیوٚو یاد بٲری، تٔمِس آسان گژھان مُشکِل چھِ سٲری۔ جوٲنی منٛز کرُن توبہ بلا شک، پیمبر شیوٕ چھُے تتھ چھُے نہٕ کانٛہہ شک۔ چھُکھے خۄش بخت ژھارُن منٛز شبابس، جوٲنی واتنٲوی رۄبِ کعبس۔ بُجر لچھِ بٔدۍ مُصیبت ہٮ۪تھ دِوان گتھ، بُجر چھُے لوسہٕ ناوان آش تٔزۍ ستھ۔ بُجر چھُے عملہِ ہُنٛد وٲران کران باغ، بُجر سیٖنس چھُ تھاوان ساسہٕ بٔدۍ داغ۔ نہ روزان عقل، صبر و ہمت و ہوش، کتھا باوے اگر تھاوکھ مےٚ کُن گوش۔ 17مہِ بابُک گۄڈٕنیُکُے حصہٕ گوٚو مُکمل۔ انشاءاللہ پرو أسۍ یِنہٕ وٲلِس نشستس منٛز اَمیُک دوٚیِم حصہٕ، ییٚمیُک ناو چھُ خدا سرنہٕ باپتھ جوٲنی غنیمت زاننٕچ رغبت، أکِس بیمار بُڈۍ سٕنٛز مثال۔